بہٕ چھُس اَنفارچُنیٹ کہِ میری ماں بَچپَن منٛز ہی گُزر گٔیے ہے، یوٚتانۍ سۄ زِندٕ ٲس مےٚ مَشی نہٕ سۄ کیٛاہ ٲس مےٚ کَران، کِتھ کٔنۍ ٲس مےٚ سۄ یہِ ہسا یہِ وۄڑِ وٕچھان یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ یَپٲرۍ، کِتھ کٔنۍ ٲس مےٚ سۄ پَلو چھَلان، کِتھ کٔنۍ ٲس مےٚ آپراوان سۄ بَتہٕ، یعنی مےٚ نہیں بولوں گا، مےٚ قیامت تک نہیں بولوں گا، کِتھ کٔنۍ ٲسٕم وٕچھان، کِتھ کٔنۍ ٲسٕم سرٛان کَران، کِتھ کٔنۍ ٲسٕم کھیٛاوان چاوان، مجھے لگتا ہے کہِ دوٚیِم اِنسان ہیٚکہِ ہا نہٕ تہِ کٔرِتھ، چاہے سۄ بیٚنہِ آسہِ ہا، پۄپھ آسہِ ہا، مامٕنۍ آسہِ ہا، کٲنٛسہِ آسہِ ہا، یۄس تَمہِ ماجہِ مےٚ دیُت تہٕ پَتہٕ واتنونَس تقریٖباً پَکَن ٹٕکنَس منٛز 7 وُہُر 8 وُہُر ماجہِ میٛانہِ ہُنٛد سُہ سفر یُس تٔمۍ مےٚ سۭتۍ چھُ تُلمُت یِمَن 7-8 ؤرِیَن، پھر وۄنۍ گُزر گٔیے، مےٚ مَشہِ نہٕ سُہ زانٛہہ، اُس کی خدمت، اُس کا پالنا پوسنا میں زندگی بھر نہیں بھول۔ ماں کیا ہے ایک بچے کی، جو ماں اس کو 9 مہینے میں اپنے گود میں لے ہوئی ہے اور پھر اس کو جنم دیتی ہے، جنم کے دن کے بعد اس کو وہ ایسے پالتی ہے کہ کیا کہیں گے، کیا کہیں گے، مگر آج کل وہ زمانہ نہیں، آج تو وہ بچے نہیں، جب میں بچا تھا اس وقت میں جانتا ہوں ماں کی قدر، خدا کی قسم جب میری ماں مر گئی، میں سری نگر میں اس وقت تھا ڈیوٹی، مجھے شیڈ آتی تھی ماں ادھر ہے، ماں ادھر میں ہوتی نہیں، میں بیٹھتا اور پھر میں انکانشیس ہو جاتا اور ماں کی وہ محبت مجھے یاد آتا۔ آج مدرس ڈے، ہیپی مدرس ڈے ٹو آل۔